گٔے رحمت صٲب رحمت اللہ علیہ۔ یِم گٔے تِم حضرات، یِمو رحیم صٲبُن زینہٕ برٛونٛہٕے تِہُنٛد ووٚن دُنیاہَس منٛز کہِ دُنیاہَس منٛز ہسا چھِ اکھ بٔڑ، اکھ عظیٖم ہستی، یِم سلطان الفقراء پٲدٕ گژھن وٲلۍ۔ اور بہٕ ہسا چھُس ییٚتٮ۪تھ مانسبل بٔٹھِس پٮ۪ٹھ، یَتھ وَنان جروک بال، یہِ گوٚو مانسبل تہٕ ہُہ گوٚو کویہِ ہلدر۔ ییٚمہِ ساتہٕ یِم حضرات چھِ ییٚتٮ۪تھ بیٖٹھمٕتۍ تہٕ ٲسمٕتۍ اِنتظارَس کہِ رحیم صٲب کر زٮ۪ن دُنیاہَس منٛز، تہٕ ٲسمٕتۍ چھِ پیاران یِہِنٛدِس دیٖدارَس۔ تہٕ اَتٮ۪تھ چھِ یِم زَن ہٲبت شاہ صوبیدار چھِ ٲسمٕتۍ، صوبیدار، یِمَن رحمت صٲبَن چھُ اوسمُت لنگر ییٚتٮ۪تھ چَلان۔ یِم چھِ بَڑٕ عظیٖم ہستی تہٕ عظیٖم قلندر ٲسمٕتۍ وقتہٕ زمانٕکۍ، تَتھ دورٕکۍ۔ تہٕ ییٚمہِ ساتہٕ ییٚتٮ۪تھ لنگر چھُ اوسمُت چَلان، یہِ ہٲبت شاہ چھُ آمُت یِمَن اٮ۪رٮ۪سٹ کرنہٕ خٲطرٕ۔ یُتھُے یِم نزدیٖک یَتھ باغَس وٲتمٕتۍ چھِ پَنٕنۍ فوجی اہلکار ہٮ۪تھ، حُجرٕ منٛز کٔر أمۍ رحمت صٲبَن نظر، سٲری گٔے، پیٚیہِ زٔمیٖنَس پٮ۪ٹھ تہٕ اَمہِ پَتہٕ گٔے پیرالایز۔ اور پَتہٕ کوٚرُکھ کٲم، پَتہٕ اوٚن تِمو ایٖمان اور تِم چھِ وٕنکیٚس دفن یِہِنٛدٮ۪ن پایے مُبارکَن تَل۔ تہٕ تَمہِ ساتہٕ یہِ اَتھ دورَس منٛز یِم گٔیے تِم رحمت صٲب، یِمو گۄڈٕنیتھٕے بادشاہ سُنٛد بجر تہٕ شان بیان کٔر۔ اَمہِ پَتہٕ چھُس بہٕ کران تۄہہِ عرض پننٮ۪ن یِمن ٹاٹھٮ۪ن کہِ ییٚتٮ۪تھ تہِ کانٛہہ بادشاہ رحیٖم، دربارِ رحیٖمیَس مُتعلِق کانٛہہ کلام کرِ یا کینٛہہ کرِ، گۄڈٕ ٲسۍزیو اَسہِ پرٛژھان، کیٛازِکہِ یِم اَسہِ اَمِچ سلسلٕکۍ، أسۍ چھِ اَمے سلسلٕکۍ، اَمے خوٗنٕکۍ، اَسہِ چھِ ساروی کھۄتہٕ زیادٕ پَہم پتہ۔ اور رژھِ رژھِ چھُ مہاجر صٲبن یَتھ حیاتِ رحیٖمس منٛز بیان کوٚرمُت۔ تہٕ تُہۍ ہیٚکِو پٔرِتھ یہِ رحمت صٲبُن واقعہ، یِمن نِش حیاتِ رحیٖم چھِ، 154 پیج نمبر چھُ یہِ۔ حضرت رحمت شاہ صاحب قلندر کی حالات و وفات اور حضرت سلطان الفقراء کی پیدائش۔ جناب رحیم صٲبن اَتھ منٛز چھُ یِمو سورُے فرمون تھوٚومُت کہِ کِتھ کٔنۍ سا فرموو یِمو کہِ ییٚلہِ رحیم صٲب زایہِ، یُتھُے کھۄنہِ منٛز ترٛٲیہَس، اوس یُتھُے اکھ اولاد ییٚتہِ زیٚوِ، أمِس ووٚنُن أمۍ سٕنٛدِس مٲلِس رحیم صٲبنِس، دوٚپنَس، "چٲنِس گرس منٛز اعظم بٹس اولاد ژھٲنۍزٮ۪ن مےٚ نِش گۄڈٕ۔" یُتھُے کھۄنہِ منٛز ترٛٲوِکھ، تہٕ دوٚپنَس، "اس کے ایک نور کی کرن سے مغرب و مشرق منور ہوتا ہے۔" ییٚمہِ ساتہٕ رحیم صٲب۔ تہٕ اَمہِ پتہٕ گٔے رسول صٲبِ وُرپچھ۔ رسول صٲبِ وُرپچھ تہِ ٲسۍ یِتھَے کٔنۍ اکھ ہستی، اکھ وُرپچھس منٛز گاندربلس منٛز بِہِتھ، یِم رحیم صٲبنِس دیٖدارس ٲسۍ پیاران۔ پتہٕ ییٚلہِ رحیم صٲبس چِٹھۍ سوزکھ، "مےٚ دیٖتو پنُن دیٖدار، بہٕ یِمہٕ ہا چٲنِس خدمتس منٛز، مگر بہٕ چھُس بُزرگ، وۄنۍ ہٮ۪کہٕ نہٕ وٲتِتھ صفا پور۔" تہٕ اَمہِ پتہٕ گژھِ سُہ پرُن رسول صٲبِ قلندر وُرپچھ لار اور حضرت سلطان الفقراء۔ اور یِم چھِ ٲسمٕتۍ یِمن فرماوان پننِس خلقتس اَمہِ دۄہ، "جاؤ موسیٰ کے دربار میں۔" رحیم صٲبس کُن ٲسمٕتۍ اِشارٕ دِوان، لۄکٕٹۍ ٲسمٕتۍ چھِ جناب رحیم صٲب۔ تہٕ ہُم چھِ ٲسمٕتۍ تَمہِ وِزِ قریباً عمرِ 70 ہیوٚر ہیوٚر، رحمت صٲب بُزرگی منٛز چھِ ٲسمٕتۍ 75 ہیوٚر ہیوٚر بُزرگی منٛز۔ تہٕ یہِ چھِ دٔلیٖل رحمت صٲبٕنۍ، تہٕ یہِ چھِ رسول صٲبِ وُرپچھِ سُنٛد اکھ پیغام رحیم صٲبس مُتعلق۔ کانٛہہ اگر غلط انفارمیشن دِیہِ، تَمہِ خٲطرٕ گژھِ حیات رحیم پرٕنۍ، اور حیات رحیمس منٛز یِم پیج وٕچھِنۍ، یِم مہجوٗر صٲبن پانہٕ مینشن چھِ کٔرمٕتۍ، رحیم خۄدایہِ سُنٛد بجر تہٕ شان، رحیم صٲبُن بجر تہٕ شان کیٛاہ چھُ۔ کانٛہہ دِیہِ غلط انفارمیشن کہِ رحیم صٲبس اوس فلٲنۍ صٲب رہبر، فِستٲنۍ صٲب، نہ، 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 تِمن اوس نہٕ کانٛہہ رہبر۔ تِم ٲسۍ مادر زاد سۄ ہستی یتھ دُنیاہس منٛز، ییٚمہِ خٲطرٕ نۄمہٕ ہستی آسہٕ یتھ صفا پورس منٛز آسان انتظارس، رحیم صٲب کر یِن یتھ دُنیاہس منٛز۔ السلام علیکم۔ مغرب تام زٔمیٖن اوس، یُتھ بُنِل گوٚو۔ اور یہ زلزلہ، لیکھان مہجور صٲب، ان زلزلوں کا سلسلہ ایک سال تک جاری رہا۔ أکِس ؤریَس روٗد یِم بُنِل یِوان رحیم صٲبنہِ اَکہِ اِشارٕ سۭتۍ۔ تَوَے گژھن یِم سینس کَرٕنۍ کٲم، بعض تھٲیزیو برابر، گۄڈٕ ٲسۍزیو سونٛچان یِہُنٛد پاور تہٕ یِہُنٛد بجر تہٕ یِہُنٛد شان کیٛاہ چھُ۔ یہِ مہ ٲسِو کران، وُنہِ چھُو موقعہٕ، مہ کٔرِو یہِ کٔشیٖر برباد۔ یَتھ چھو خطرناک ژٔنٛڈ نژناوَن واجٮ۪نۍ۔ یِمن اولیاہن یاد روٗزِو، پھمبہٕ ڈینٛگٕنۍ ہِنٛدۍ پٲٹھۍ ؤڑِو، أتھی یِیِو نہٕ۔ اَمہِ کھۄتہٕ ٲسۍتو، اَمہِ کھۄتہٕ گٔژھۍزیو نبی صٲبس، یہِ کٔرِو طنزا تٔمۍ سٕنٛدِس آسنس، تُہٕنٛدِس بجرس، یُس تُہۍ یِہٕنٛدِس اولیاء کرامن ہٕنٛدِس شانس طنز چھِو کران۔ یہِ چھُو نہٕ یِمن کران کینٛہہ، یہِ چھُو رسوٗلِ خۄدایس طنز کران۔ اور بس یُتُے چھُ مےٚ ونُن، یہِ دیُتمو اکھ اِشارٕ، یہِ چھُس بہٕ تِمن عاشقن ونان، یِمن نِش حیات رحیم چھِ، یِم کڑن یِمن بُنلٮ۪ن ہٕنٛدۍ واقعہ، کِتھ کٔنۍ ٲسۍ جناب رحیم صٲب یہِ سورُے زٔمیٖن۔ ورحمۃ اللہ وبرکاتہ۔ یِہوٚے حظ گوٚو کویہِ ہلدر۔ یُس زَن حیاتِ رحیٖمَس منٛز ذِکِر چھُ مہاجر صٲب کران، کویہِ ہلدر کیٛاہ سا اوس، یوٚت رحیٖم صٲب کھسان ٲسۍ۔ تہٕ یَتھ منٛز چھِ جایہِ مُقدس اکھ، ییٚتٮ۪تھ رحیٖم صٲب بیٚہوان ٲسۍ، سۄ گٔے ہُتٮ۪تھ ہُہ پَل۔ تہٕ اَتٮ۪تھ ٲسۍ رحیٖم صٲب بیٚہوان۔ تہٕ ییٚمہِ پہاڑٕ کِنۍ چھِ ٲسمٕتۍ یَپٲرۍ دامٕنۍ دامٕنۍ کھسان۔ اَتٮ۪تھ چھِ ٲسمٕتۍ بیٚہوان۔ اوٚتُے تام چھُ اوسمُت لُکَن اِجازت، یِم خاص ٹٲٹھۍ مُریٖد ٲسۍ۔ تہٕ اَمہِ ہیوٚر اوس نہٕ اِجازت۔ اَصلی تختہٕ چھُ بیٛاکھ رحیٖم صٲبُن، ہُہ کہِ ہۄتھ جنٛگلَس منٛز اَتھ ہیٚرِ۔ ییٚتہِ یہِ حظ چھِ یِم یارِ کُلۍ۔ اَتہِ چھُ رحیٖم صٲبُن تختہٕ، تور چھِ أسۍ گٔمٕتۍ۔ سُہ چھُ کُلٮ۪ن منٛز بٔڑ اَکھ کٔنۍ، یَتھ پٮ۪ٹھ بادشاہ رحیٖم بیٚہوان ٲسۍ۔ صرف چھِ ٲسمٕتۍ أکسٕے یوت ہستی اور اِجازت، تِم گٔے جنابِ غیاث صٲب یارِ کلان۔ ژاڈولا۔ تہٕ یَتھ کنہِ تل چھُ واقع اکھ کرامت کٔرمٕژ جنابِ رحیٖم خۄدایَن۔ ییٚمہِ ساتہٕ جنابِ مہاجر صٲبن ووٚنُس، دوٚپنَس، "مےٚ وَن تہٕ حظ خۄداے کیٛاہ گوٚو؟" تہٕ پتہٕ یُتھُے تَمیُک جواب ووٚنُس رحیٖم صٲبن، خۄداے کیٛاہ گوٚو، سۄ کرامت ہٲوہَس، سُہ ہٮ۪کو نہٕ یَتھ منٛز ؤنِتھ کینٛہہ، کیٛازِکہِ اَتھ منٛز چھُنہٕ عاشق کینٛہہ۔ سۄ چھِ عاشقن ہٕنٛز خٲطرٕ کَتھ۔ ییٚلہِ تِمو ووٚنُس، "خۄداے کیٛاہ گوٚو؟" تٔتھۍ منٛز فرموونَس پَتہٕ مہاجر صٲبَن اَتھ شعرَس منٛز تمام یۄس زَن شاعری چھےٚ مہاجر صٲبَن اَتھ یِہِنٛدِس شانَس منٛز کٔرمٕژ، "ژٕ آسَکھ شاہِ لاثٲنی، بہٕ روزٕ ہا در پریشٲنی، بہٕ ترٛاوَے برٛانٛدٕ کَنہِ تَل سَر، کرم کر یا شاہِ والا۔" ہووُس بجر اَتنُک رحیٖم صٲبَن، تہٕ یِہوٚے گٔے سۄ جاے، یہِ گوٚو جھیٖلِ مانَس بل۔ تہٕ یَتھ زَن ووٚننَس رحیٖم صٲبَن، یہِ حظ یہِ مہاجر صٲبَن ووٚنُس، "گُلرزا اوس نصرٲنی، زِ طوٗفان کھولتھن بآسٲنی، ژےٚ کھولتھن ہووُتھس ہلدر، کرم کر یا شاہِ والا۔" فرانس کِس سمندرس منٛز پھوٚٹ انگریز۔ فرانس کِس سمندرس منٛز پھوٚٹ انگریز، ییٚتہِ ترٛووُکھ جھیٖلِ مانس بلس منٛز۔ ییٚلہِ جھیٖلِ مانس بل منٛز کھولُکھ تہٕ أنِکھ کوٹھرِ منٛز رحیٖم صٲبس سۭتۍ، أمۍ انگریزن ووٚن، "بہٕ ہسا اوسُس فرانس کِس سمندرس منٛز، بہٕ کتہِ ووتُس یور جھیٖلِ مانس بلس؟" انگِشتہِ مُبارک سۭتۍ کوٚر اِشارٕ ہواہس منٛز رحیٖم صٲبن، یِم ترٛٲوِکھ ییٚتٮ۪تھ۔ تہٕ تٔتھۍ فرمونس مہاجر صٲبن، گُلرزا، تٔمِس اوس ناو کونن گُلرزا، انگریزس، فرانسُک۔ "گُلرزا اوس نصرٲنی، زِ طوٗفان کھولتھن بآسٲنی، ژےٚ کھولتھن ہووُتھس ہلدر، کرم کر یا شاہِ والا۔" یہِ چھُ 1912 واقعہ، اَمِچ سند۔ 1912 منٛز چھُ یہِ واقعہ گوٚمُت مہاجر صٲبس تھی۔ تہٕ ژےٚ ہووُتھس ہلدر، کرم کر یا شاہِ والا۔ چھُ مہجوٗرس خوش۔